کامیٲبی ہٕنٛز یۄس ضمانت چھِ، کامیٲبی ہُنٛد یُس راز چھُ، سُہ چھُ اسلامس اندر۔ اور اسلامٕے چھُ سُہ دین مبین یُس سانہِ خٲطرٕ منتخب چھُ کوٚرمُت حضرت رب کریمن۔ اسلامٕے چھُ سُہ مذہب، سُہ دین، یُس دین پسندیدہ دین چھُ اللہ تعالیٰ ہس۔ اسلامٕے چھُ سُہ دین یتھ اللہ تعالیٰ رٲضۍ چھُ۔ اور اسلامس اندرٕے چھِ أسۍ وٕنکیٚس پنٕنۍ زندگی گُزاران۔ مگر کیٛاہ اسلام مانن وٲلۍ، اسلام قبول کرن وٲلۍ، یِم چھا پتہٕ تِمن نصوٗصن پٮ۪ٹھ عمل کران؟ یِم نصوٗص، یِم تقاضہٕ اسہِ یہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کران چھِ۔ وٕنکیٚس أسۍ وٕچھو، بے شمار مسلمان چھِ تِم، یعنی وٕنۍ پوٚر اَسہِ مغرب، کۭتۍ مسلمان آسن تِم یِمو نہٕ مغربٕے پوٚر؟ کۭتۍ مسلمان آسن تِم یِمو نہٕ مغربٕے پوٚر؟ بالغ افراد، بالغ مرد یا بالغ زنہِ۔ یپٲرۍ چھُ دعویٰ کہِ أسۍ چھِ مسلمان، یپٲرۍ چھُ دعویٰ کہِ أسۍ چھِ اُمتی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اسلام قبول کرنہٕ پتہٕ یا مسلمان گرن اندر پٲدٕ گژھنہٕ پتہٕ، مسلمان ناو چھُ اسہِ، کیٛاہ أسۍ چھا پنج وقت نماز پران؟ پانٛژھ وقت یۄس نہٕ زانٛہہ تہِ چھِ ترک کٔرمٕژ رسول رحمت صلی اللہ علیہ وسلم۔ یۄس ڈٲلۍ اللہ تعالیٰ ہن تِمن تحفہٕ عطا چھُ کوٚرمُت معراج کِس موقعس پٮ۪ٹھ۔ یُس اسلامُک یہِ دوٚیِم رُکُن چھُ، نماز۔ کیٛاہ مسلمان چھا اتھ سۭتۍ انصاف کران؟ مسلمان یُس زن اللہ تعالیٰ سٕنٛدِ طرفہٕ یِمن یہِ اکھ تحفہٕ اوس، انعام اوس۔ دُنیاہس منٛز اگر کٲنٛسہِ انسانس انعام چھُ میلان، کرکٹ میڈل چھُ میلان، فٹ بال یا سکوٗلس اندر، أمِس چھُ یہِ المارِ منٛز آسان زبردست سجٲیِتھ تھوٚومُت، اور بیٚیہِ چھُ یُسُے پوٚژھ یی دپان چھُس، یہِ چھُے مےٚ فلٲنۍ ٹرافی منٛز، فلٲنۍ پروگرامس اندر، فلٲنۍ ییٚمہِ ساتہٕ اَسہِ یہِ اجتماع اوس یا یہِ دعوت ٲس یا یہِ ڈانس اوس یا یہِ بدل کانٛہہ چیٖز اوس، تمہِ ساتہٕ چھُ مےٚ یہِ میڈل حٲصِل کوٚرمُت۔ مگر ییٚلہِ نبی کریم صلی اللہ علیہ وسلم معراج کِس موقعس پٮ۪ٹھ اللہ تعالیٰ سۭتۍ ہم کلام سپدے، اللہ تعالیٰ ہن دیُت تِمن تورٕ اکھ تحفہٕ اکھ، سۄ ٲس نماز۔ اتھ نمازِ یِتھ پٲٹھۍ ژٕ اتھ میڈلس حفاظت چھُکھ کران، سارنٕے چھُکھ ہاوان، اور اتھ تحفس کۭژاہ پزِ ژےٚ حفاظت کرٕنۍ۔ یتھ تحفس متعلق حضرت رب کریم چھُ فرماوان، ییٚلہِ جہنمی جہنمین پرژھن یا جنتی جہنمین پرژھن یا جہنمی یی سوال کرنہٕ، "ما سلککم فی سقر؟" تُہۍ کیازِ گٔیوٕ اتھ جہنمس اندر؟ تِم کیٛاہ ونن؟ "قالوا لم نک من المصلین۔" أسۍ نا ٲسۍ نمازٕے پران، یعنی بے نمٲزۍ گژھن جہنمس اندر۔ یہِ چھُ سورہ مدثرس اندر اللہ تعالیٰ فرماوان، بے نمٲزۍ ونن کہِ أسۍ ٲسۍ نہٕ نمازٕے پران۔ اور ییٚمہِ ساتہٕ وٕنکیٚس أسۍ سوسایٹی چھِ وٕچھان، پنُن معاشرٕ چھِ وٕچھان، رسول رحمت صلی اللہ علیہ وسلم فرمایاو، ییٚلہِ بچہِ 7 وُہُر واتہِ، أمِس دِیِو نمازِ ہٕنٛز تربیت، نماز ہیٚچھنٲیِو۔ 3 ؤری چھُ کورس بچہِ سٕنٛدِ خٲطرٕ، یہِ ہیٚچھِ 3 ؤرین نماز۔ ییٚتہِ چھُنہٕ تگان 50 ؤرین تہِ پرٕنۍ، 60 ؤرین چھنہٕ وُنہِ مسنوٗن نماز تگان پرٕنۍ۔ 30 ؤرین چھنہٕ وُنہِ مسنوٗن نماز تگان پرٕنۍ۔ سۄ نماز، یتھ نماز متعلق اسہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، "صلوا کما رأیتمونی اصلی۔" نماز پٔرِو تُہۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ وٕچھوٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ سٲری ییٚتٮ۪س چھِ کینٛہہ اسہِ پنٕنۍ خطبا، پنٕنۍ عالم، یِمو ورٲے کٔمۍ آسہِ نمازِ ہٕنٛز کانٛہہ کِتابہ پٔرمٕژ؟ اسہِ منٛز کٔمۍ چھِ شفیق الرحمان سٕنٛز نمازِ نبوی پٔرمٕژ، شیخ البانی سٕنٛز نمازِ نبوی پٔرمٕژ، یا صفت صلاة النبوی پٔرمٕژ، یا کِہیٖنۍ نہٕ، مگر سۄ شکلہٕ واجِنۍ نمازِ نبوی، یتھ شکلہٕ چھِ۔ أسۍ سٲری ییٚتٮ۪س چھِ بچو ورٲے بٔڑۍ، یِمو زن سۄ پٔرمٕژ آسہِ۔ کِتھ پٲٹھۍ چھُ رکوع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم؟ کِتھ پٲٹھۍ چھُ رکوع ہیٚچھنٲومٕتۍ محمد عربی صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ چھُ قیام تِمو کوٚرمُت، کِتھ پٲٹھۍ چھُ سجود تِمو کٔرمٕتۍ۔ ییٚمہِ ساتہٕ ابتدٲئی دور اوس مُسلمانن ہُنٛد، حالات ٲسۍ نہٕ تِم کینٛہہ کہِ کٲنٛسہِ ہیٚکہِ ہا نہٕ ؤنِتھ، ہے، ژٕ چھُکھا مُسلمان کِنہٕ ژٕ چھُکھ غٲر مُسلم۔ ییٚمہِ ساتہٕ نٮ۪مازِ ہُنٛد وقت اوس واتان، دپان ٲسۍ یِم صحابہ پانہٕ ؤنۍ، دپان ٲسۍ، وۄنۍ اگر یہِ عجمی چھُ، یہِ آو، یہِ زانہون نہٕ أسۍ کینٛہہ۔ وۄنۍ چھَنہٕ پتہٕے یہِ چھا مُسلمان کِنہٕ یہِ چھُ غٲر مُسلم۔ یہِ کتہِ ننہِ یہِ چھُ مُسلمان؟ دپان ٲسۍ، وۄنۍ ییٚلہِ نٮ۪مازِ ہُنٛد وقت واتہِ، اگر یہِ مسجد آو، اگر یہِ نٮ۪ماز پرنہِ آو، زانہون یہِ چھُ مُسلمان۔ اگر نہٕ یہِ نٮ۪ماز پرنہِ آو، تیٚلہِ چھُنہٕ یہِ مُسلمان کینٛہہ۔ اگر تِمٕے صحابہ آز انہون، کرٛنٛڈِ گوٗ، زٔبِل پوٗر، یجبیور تہٕ باقٕے علاقن کٔشیٖرِ اندر 98% مُسلمان۔ دپہوکھ، ؤلِو تُہۍ وٕچھِو کینٛہہ تُہنٛدِ امہِ سکیل مُطابق۔ تُہۍ یۄس یہِ میزان لاگان چھِو، امہِ میزان مُطابق کُس وُترِ؟ ییٚمہِ ساتن حی علی الصلاۃ، حی علی الفلاح گژھِ، کُس یی مسجد؟ تۄہہِ مُطابق کُس چھُ تیٚلہِ پتہٕ مُسلمان، کُس چھُنہٕ مُسلمان؟ من ترک الصلاۃ متعمدا فقد کفر۔ ییٚمۍ شخصن عمدن قصدن نماز ترٲو، تٔمۍ کوٚر کفر۔ وۄنۍ چھُ دوٚیِم سوال، کُس کفر کوٚرُن؟ اکبر ہا کِنہٕ اصغر؟ تُکُن گژھو نہٕ أسۍ کینٛہہ، مگر مسلہٕ چھُ، رسول اللہ صلی اللہ علیہ وسلم فرموو، بنی الاسلام علی خمس، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن۔ اور تِمو اسلام کیو پانٛژو بنیادو منٛز چھِ دوٚیِم بنیاد، سۄ گوٚو کہِ دۄہس تہٕ راتس اندر پانٛژھ نماز پرٕنۍ۔ یا واریاہن احادیث مبارکن اندر چھُ، امرت ان اقاتل الناس حتی یشہدوا ان لا الہ الا اللہ و یقیموا الصلاۃ۔ تیٖتِس کالس کرِ جہاد حضرت رسول اکرم صلی اللہ علیہ وسلم لوٗکن سۭتۍ۔ فرماوان محمد رسول اللہ، مےٚ آو حُکم کرنہٕ، لوٗکن سۭتۍ کٔرِو تُہۍ قتال، یوٚتتھ تام نہٕ تِم ییٚمہِ چیٖزٕچ گوٲہی دِن، کُن چھُ معبوٗدِ برحق حضرت رب کریم، اور یوٚتتھ تام نہٕ تِم نماز پانٛژھ پرن یا نماز قٲیِم کرن۔ گوٚو اگر یہِ حدیث تہِ فٹ کرو، امرت ان اقاتل الناس حتى يشهدوا ان لا اله الا الله ويقيموا الصلاة۔ تِمن خلاف تہِ جہاد۔ اور ابو بکر صدیق رضی اللہ تعالیٰ عنہ کوٚر اضافہ ترٛیٚیمِس پوینٹس پٮ۪ٹھ، یُس نہٕ زکوٰۃ دِیہِ، ییٚمۍ زکوٰتس تہٕ نمازِ فرق پانہٕ ؤنۍ کٔر اور تٔمِس خلاف کرِ جہاد حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اگر أسۍ وٕچھو، گۄڈٕنِچ بُنیاد، تَتہِ تہِ ٲسۍ کمزور، دوٚیِم بُنیاد، تَتہِ تہِ ٲسۍ کمزور، ترٛیٚیِم بُنیاد، تَتہِ تہِ ٲسۍ کمزور۔ صرف مخالفت، صرف انگشت نمٲیی، صرف ڈسکس۔ اور ییٚلہِ أسۍ بُنیٲدی سطحس پٮ۪ٹھ وٕچھو، وَن سا، اگر ژٕ 10 بٲژن ہُنٛد خاندار چھُ، 10 بٲژن ہٕنٛدِس خاندارس فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم معاذ بن جبل رضی اللہ تعالیٰ عنہ سٕنٛدِ حوالہٕ فرموس، ہے معاذ، 10 کتھن ہُنٛد چھُے ژےٚ وصیت کران رسول اکرم صلی اللہ۔ تِمو 10 کتھو منٛز چھِ اکھ، یِنہٕ ژٕ پننہِ عیال پٮ۪ٹھ ادبٕچ لوٗر تُلکھ تھوٚد۔ یِنہٕ لوٗر ترٛایکھ پتھر۔ گوٚو خاندارس چھِ ذمہ دٲری، ژےٚ ہا چھُے صُبحن سُلہِ وۄتھُن مگر عیال چھُے سۭتۍ تُلُن۔ أسۍ تُلہون پنُن عیال، أسۍ تُلہون پنُن نیٚچوٗ، ییٚلہِ سُہ میٹرک پاس کرِ، 490 مارکس انہِ، امہِ پتہٕ آسہِ تٔمۍ میڈیکل سبجیکٹ روٚٹمُت، پتہٕ چھُ سُہ سوزُن کوچنگ سینٹر، اور امہِ پتہٕ چھِ موج وۄتھان 4 بجہِ، 3 بجہِ، ٹفن بند، سورُے تیار، گوٚبرا نیر ژٕ، سکوٹی تہِ انٮ۪س، گٲڑۍ تہِ انٮ۪س، اگر نہٕ تہِ ژےٚ چھُے وتہِ پکُن، کانٛہہ نتہٕ کانٛہہ کھالہِ ژےٚ، پتہٕ آرمی گاڑٮ۪ن تہِ اتھٕ، پُلسہٕ گاڑٮ۪ن تہِ اتھٕ، یِمن ٹریکٹرن تہِ، یۄس گٲڑۍ بٕتھِ بنہِ تہٕ تتھ چھُے اتھٕ دِوان۔ مگر ییٚمہِ ساتہٕ وٕچھوس نمازِ ہُنٛد ٹایم، سحرن ییٚلہِ الصلاۃ خیر من النوم، کیٛاہ ژےٚ تُلتھا زانٛہہ پنُن یہِ نیٚچوٗ؟ کلکم راع و کلکم مسئول عن رعیتہ۔ ییٚلہِ ژےٚ اللہ تعالیٰ پگاہ کھڑا کرِ، ژٕ اوسُکھ حٲکِم پننہِ خاندانُک، پننہِ گرُک۔ ژٕ چھُکھ درٛامُت عربس سُدھار کرنہٕ خٲطرٕ، ژٕ چھُکھ درٛامُت امریکہس سُدھار کرنہٕ خٲطرٕ، ژٕ چھُکھ درٛامُت ہندوستان بدلاونہٕ خٲطرٕ، ژٕ چھُکھ درٛامُت پاکستان بدلاونہٕ خٲطرٕ، ژٕ چھُکھ درٛامُت باقٕے مُلک بدلاونہٕ خٲطرٕ۔ گۄڈٕ وٕچھ ژٕ، 10 بٲژن ہُنٛد حٲکِم بنووُتھ ژٕ اللہ تعالیٰ۔ ترٛٮ۪ن شُرٮ۪ن ہُنٛد، أکِس کورِ ہُنٛد، دۄن نیٚچوٮ۪ن ہُنٛد حٲکِم بنووُکھ ژٕ پروردگارن۔ ییٚلہِ نہٕ ژےٚ ییٖژاہ ہن ہیٚچھِتھ بدلٲوِتھ، ژٕ کیٛاہ ہیٚککھ مُلک بدلٲوِتھ؟ ژےٚ کُس چیٖز چھُے اجازت دِوان کہِ ژٕ کیٛاہ ہیٚککھ کٔرِتھ یہِ کہِ ہُمۍ کوٚر نہٕ ہُہ، ییٚمۍ کوٚر نہٕ یہِ۔ نہیں۔ وۄنۍ ییٚمہِ ساتہٕ اکھ مُسلمان پننِس عیالس ہیٚکہِ نہٕ نمازِ گُزار بنٲوِتھ کینٛہہ، یہِ چھِنہ خاندارس ذمہ دٲری۔ أمِس یی رٹنہٕ رۄبہٕ سٕنٛدِس دربارس منٛز۔ اگر موج چھِ، یہِ شیرِ نہٕ تیٖتِس کالس بتے پننٮ۪ن اولادن، گۄڈٕ دپٮ۪کھ، تۄہہِ آیوا پانٛژھ وقت نماز پٔرِتھ؟ وۄنۍ یہِ ماحول کِتھ پٲٹھۍ بنہِ؟ ییٚمہِ ساتہٕ مول تہِ اوس کرکٹ تماشہٕ وٕچھان، سڑکہِ پٮ۪ٹھ اوس گِنٛدان، ہُپٲرۍ اوس گِنٛدان، مٲدانس منٛز اوس گِنٛدان، نہ پٔر مٲلۍ نماز، نہ پٔر ماجہِ نماز، نہ پٔر بچو نماز، تتھ گرس کیٛاہ حال آسہِ؟ رب العالمین سٕنٛدۍ عذاب برسن نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ ییٚلہِ رب العالمین سٕنٛدٮ۪ن احکامن ہٕنٛز پامٲلی یی کرنہٕ، رب کتہِ کرِ اَسہِ حفاظت؟ اَسہِ آیاو فرماونہٕ، "احفظ اللہ یحفظک۔" تُہۍ کٔرِو اللہ تعالیٰ سٕنٛدٮ۪ن احکامن ہٕنٛز حفاظت، اللہ تعالیٰ کَرِوٕ تۄہہِ حفاظت۔ کٔرا اَسہِ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن ہٕنٛز حفاظت؟ أسۍ چھِ نماز پران ماہِ رمضانس اندر۔ أسۍ چھِ نماز پران ماہِ رمضانس اندر۔ تُہۍ وٕچھِو رسول رحمت صلی اللہ علیہ وسلم، ییٚلہِ ٲخری وقت یتھ کائناتس اندر اوس، کھڑا ٲسۍ نہٕ ہٮ۪کان گٔژھِتھ، دۄن شخصن ہُنٛد سہارٕ نِتھ۔ امہِ پتہٕ ٲسۍ، أسۍ ونو پانس متعلق، ییٚلہِ کانٛہہ بٮ۪مار چھُ آسان، کۄٹھٮ۪ن پٮ۪ٹھ، زنٛگن پٮ۪ٹھ چھُنہٕ ہٮ۪کان کھڑا گٔژھِتھ، کھٔکھرِ کھٔکھرِ چھُ کھور پکان۔ یِہوٚے حالت ٲس رسول رحمت، مگر مسجد ترٲوٕکھ نہٕ کینٛہہ۔ نماز آیہِ مسجد منٛز پرنہٕ خٲطرٕ۔ اور ٲخری کلام اوس، ییٚلہِ بے ہوش ٲسۍ سپدان، امہِ پتہٕ اوس یِوان بیٚیہِ ہوش، امہِ پتہٕ ٲسۍ دپان صحابن، "الصلاۃ، الصلاۃ، نماز، نماز۔" یِم ٲسۍ ٲخری کلام یتھ دُنیاہس اندر محمد عربی صلی اللہ علیہ وسلم، یِہوٚے نماز چھِ أسۍ ضایع کران۔ یِہوٚے نماز چھِنہٕ أسۍ پران۔ بہٕ اوسُس عرض کران، 7 وُہُر بچہِ، یہِ چھِ تربیت۔ ییٚمہِ ساتہٕ مول نماز گُزار آسہِ، یہِ تُلہِ بچس سۭتۍ، نتہٕ کیٛاہ ییٖژ سردی منٛز ونو۔ ریاض صٲب آو یور، مگر بچہِ اوٚنُکھ سۭتۍ۔ یہِ کہِ یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ۔ مےٚ کوٚر اوترٕ جمعہ دۄہ تہِ واریاہ کثیر تعدادس اندر ٲسۍ جمعہ کِس موقعس پٮ۪ٹھ مسجد اندر۔ مےٚ کوٚر تِمن مالٮ۪ن مُبارک، یِمو زن یِتھۍ بچہِ چھِ مسجد منٛز سوٗزمٕتۍ۔ یِمٕے بچہِ آسن پگاہ، یہِ چھُ سون مستقبل۔ حالات چھِ تِم، باسان چھُ کہِ اگر 30 ؤری، 40 ؤری گژھن کہِ پتہٕ آسہِ نہٕ اسلامُک ناو تہِ کٲنٛسہِ۔ یُس زن حدیث مبارک فرموو رسول اکرم صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ گژھِ پرٛون، تِتھ پٲٹھۍ گژھِ پرٛون، یِتھ پٲٹھۍ یہِ سُہ نقشہِ گٹن چھُ، أسۍ وَنو تِلہٕ پھٮ۪رن۔ یِتھ پٲٹھۍ یہِ گٹہِ گٹہِ، اَتہِ روزِ نہٕ پتہٕ نِشانٕے کانٛہہ۔ یِتھے پٲٹھۍ گژھِ پرٛون اسلام۔ پتہٕ دپن بُزرگ بُڑٕ ونن، دپن أسۍ ٲسۍ پننٮ۪ن پرٛانٮ۪ن نِش بوزان اکھ کلمہ اکھ، سُہ کلمہٕ کیٛاہ چھُ؟ لا الہ الا اللہ محمد رسول اللہ۔ بس صرف روزِ سُہ کلمہٕ، بیٚیہِ آسہِ نہٕ، نہ آسہِ نماز، نہ آسہِ زکوٰۃ، نہ آسہِ روزٕ، نہ آسہِ بیٚیہِ کانٛہہ اسلامُک رُکُن یاد کٲنٛسہِ، صرف آسہِ اکھ کلمہٕ یاد، بیٚیہِ آسہِ نہٕ کِہیٖنۍ۔ دپان أسۍ ہسا ٲسۍ اسلامس متعلق یہِ کلمہٕ بوزان۔ وۄنۍ وٕچھِو کہِ حالات وٕنکیٚس اگر أسۍ وٕچھو پننٮ۪ن گرن اندر، أسۍ چھا تربیت، أسۍ چھا تمہِ انداز ییٚلہِ درسگاہ چھُ آسان پننٮ۪ن بچن سوزان یا نمازِ متعلق، ژٕ ہا ووتُکھ وۄنۍ گوٚبرا 10 وُہُر، اگر وۄنۍ اکھ وقت ژےٚ پیوٚوُے، ژٕ گژھکھ گۄناہ گار۔ چٲنِس نامے اعمالس کھسہِ گۄناہ۔ چٲنِس نامے اعمالس یی گۄناہ لیکھنہٕ 10 ؤری پتہٕ، ییٚلہِ نہٕ ژٕ نماز پرکھ۔ یۄس 15 ؤرِش بچی آسہِ، 20 وُہُر بچہِ آسہِ، 10 ؤرین آسہِ نہٕ وۄنۍ أمۍ نمازٕے پٔرمٕژ۔ وُنہِ تہِ چھُ یہِ دپان، بہٕ چھُس لۄکُٹ، مول تہِ چھُ سمجھان، یہِ چھُ لۄکُٹ۔ نہ، 10 ؤری گٔے أمِس اللہ تعالیٰ سٕنٛدۍ احکام ضایع کرنس۔ کیازِ نمازِ خٲطرٕ چھِ یۄس تمیٖزٕچ عمر چھِ، سۄ چھِ کٔژ ؤری؟ 10 ؤری۔ امہِ خٲطرٕ چھُ 10 ؤری ییٚلہِ کرٛاس کوٚر، امہِ پتہٕ گژھِ نہٕ اکھ وقت تہِ أکِس مُسلمان بچس پیوٚن۔ یہِ کٔمِس چھِ ذمہٕ دٲری؟ یہِ چھِ مٲلِس ذمہٕ دٲری۔ اگر أمِس موبایل توٚگ أمِس اَنُن، سٲری چیٖز لٔگۍ أمِس اَنٕنۍ، دُنیٲوی طور أمِس پیش پیش روٗد یہِ، مگر اُخروی طور کۭژاہ فِکر تھٲو أمِس بچس؟ تیٚلے ہیٚکہِ نا بٔنِتھ، ییٚلہِ مول فِکر تھایہِ، تیٚلے ہیٚکہِ بچہِ بٔنِتھ صالح بچہِ۔ تیٚلے ہیٚکہِ بچہِ أمِس خٲطرٕ پانٛژن وقتن اندر پگاہ پٔرِتھ أمۍ سٕنٛدِ خٲطرٕ دُعا، یُس دُعا فرموو رسول اکرم صلی اللہ علیہ وسلمو کہِ مٲلِس ماجہِ ہٕنٛدِ مرنہٕ پتہٕ چھِ درجاتن اندر مٲلِس ماجہِ بُلندی یِوان کرنہٕ۔ سُہ مول موج چھُ واپس ونان رۄبس، مےٚ کۄس عمل چھِ ییٚمہِ عملہِ وجہ سۭتۍ میانٮ۪ن درجاتن اندر آیہِ بُلندی کرنہٕ؟ أمِس چھُ یِوان وننہٕ، ژےٚ چھُکھ نا صالح اولاد دُنیاہس منٛز ترٛوومُت یُس وٕنکیٚس چانہِ خٲطرٕ دُعا اوس کران، اور سُے دُعا کوٚر اللہ تعالیٰ ہن چٲنِس حقس اندر قبوٗل۔ مگر یہِ بچہِ کر بنہِ؟ یہِ بچہِ بنہِ تیٚلہِ، ییٚلہِ أسۍ أمۍ سٕنٛز فکر کرو۔ یہِ بچہِ بنہِ تیٚلہِ پننہِ خٲطرٕ اولادِ صالح، ییٚلہِ أسۍ أمۍ سٕنٛز فکر تھاوو۔ نا، پانٛژھ وقت چھِ نماز، صُبحن چھُ سُلہِ وۄتھُن، خۄفتن چھُ پرُن جماعت، یا مغرب چھُ مسجد منٛز پرُن، یا درس چھُ 4 بجہِ توٚت چھُ گژھُن۔ ییٚلہِ أسۍ یِم فکر تھاوو، انشاءاللہ تعالیٰ سُدھار یِیہِ، تبدیلی گژھِ۔ آسمٲنی چھنہٕ تبدیلی وسان، تبدیلی چھِ، یہِ چھِ انسانس پانہٕ کوٗشش کرٕنۍ۔ قوا انفسکم و اہلیکم نارا۔ گۄڈٕ چھُ پننہِ پانہٕ پٮ۪ٹھ، پننہِ اہل و عیال پٮ۪ٹھ، اور پنُن اوٚنٛد پوٚک، پنُن یُس زن محلہٕ آسہِ، پنُن گام، پنُن ایریا، یِتھے پٲٹھۍ چھُ اکھ تعداد بنان، ییٚمہِ سۭتۍ اکھ سُدھار چھُ یِوان، ییٚمہِ سۭتۍ اکھ تبدیلی چھِ یِوان۔ یہِ کیٛاہ اوس ونان یہِ اشرف صٲب تہِ چھِ بار بار یہِ تذکر کران، یعنی تِم یوٗنٹ جمعیت اہل حدیث تحصیل بجبہارس اندر، تِم یوٗنٹ یِمن یوٗنٹن منٛز کانٛہہ خطیب چھُ یا یِمن یوٗنٹن منٛز کانٛہہ فارغ چھُ کُنہِ ادارُک، پتہٕ وٕچھو تِم یوٗنٹ ییٚتہِ نہٕ کانٛہہ فارغ چھُ یا کانٛہہ عالم چھُ یُس پننِس گامس پرنایہِ ہا۔ آسمان و زمین چھِ تِمن یوٗنٹن فرق باقٕے یوٗنٹن سۭتۍ۔ پتہٕ چھِ تِم مثال دِوان، عرفان صٲبٕنۍ مثال، سٲنۍ مثال، بیٚیہِ سٕنٛز مثال۔ اور اگر تُہۍ الحمدللہ وٕچھِو، اوٚنٛد پوٚک، یہِ کہِ چھُ اُرن حال، یہِ کہِ چھُ ویٖر، یہِ کہِ چھُ زٔبِل پوٗر، یہِ کہِ چھُ سمتھن، حسن پوٗر، تِمن ایریاہن منٛز چھِ اَسہِ کینٛہہ لڑکہٕ تِم یِم تیار چھِ گٔمٕتۍ، یِم زن کُنہِ ادارس منٛز گٔے، لڑکہٕ 10 گٔے تیار، لڑکہٕ زٕ گٔے تیار، تِمو پرنٲے لڑکہٕ 20۔ تِم 20 لڑکہٕ آیہِ، تِمو پرنٲے بیٚیہِ 10۔ یِتھ پٲٹھۍ چھُ اکھ سُدھار یِوان، یِتھ پٲٹھۍ چھُ اکھ تبدیلی یِوان۔ یہِ چھُ ہمسایہِ گام، یِمن أسۍ ونان چھِ صرف یِم چھِ ڈرٛیورٕے یوت۔ اتہِ کیٛاہ چھُ؟ اتہِ چھُنہٕ کِہیٖنۍ۔ رۄبِ کعبہ سُنٛد چھُم قسم، یِتھۍ صالح، رٕتۍ، بہتر، قرآن پرن وٲلۍ ہتن منٛز، ساسن منٛز، ہر کُنہِ گرس کانٛہہ نتہٕ کانٛہہ تبدیلی۔ ییٚلہِ ژونٛگ کُنہِ جایہِ آسہِ زول، تَمہِ ژانٛگیُک گاش کوٚت کوٚت ووت، چھُ ییٚکِس اُرن حال نزدیٖک۔ سۄے کوٗشِش چھِ کرٕنۍ یتھ گامس اندر۔ دۄہے دۄہے چھُنہٕ بیٚیِس پٮ۪ٹھ تٔکیہِ تھاوُن کینٛہہ، دۄہے دۄہے چھَنہٕ مُخالفت کرٕنۍ کینٛہہ۔ حٲصِل کیٛاہ چھُ؟ اَسہِ چھا کانٛہہ گامس منٛز حافظ کلام اللہ؟ اَسہِ کیٛازِ پٮ۪وان بیٛاکھ اِمام وۄپر اَنُن، سُہ پرنایہِ اَسہِ ییٚتہِ اِمامت کرِ؟ اَسہِ کیٛازِ پٮ۪وان بیٚیہِ گامُک اَنُن، سُہ تھاوو أسۍ جامعس اِمام؟ اکھ اِمام روزِ پتھ، بیٛاکھ گژھِ آسُن کھڑا۔ اکھ چھُ ایبسنٹ، بیٛاکھ گژھِ آسُن برونٛٹھ کَنہِ۔ تِژھ چھِ کرٕنۍ تیٲری، تِژھ چھُ کرٕنۍ محنت، کیٛازِ کہِ اَسہِ چھُ عزت، سُہ چھُ أتھۍ اندر۔ اور سکوٗن، چین، اطمینان، سُہ چھُ اسلامس اندر۔ اگر أسۍ بدل کُنہِ چیٖزس منٛز ژھونٛڈ، تہٕ تتہِ ہیٚکہِ نہٕ یہِ میٖلِتھ کینٛہہ۔ بیٚیہِ تہِ کرہو کینٛہہ کتھٕ، مگر اَسہِ چھِ یِم أسۍ عالمِ دیٖن یوت بُلٲومٕتۍ چھِ، تِمن منٛز چھِ اَسہِ محترم عبدالمتین مدنی صٲب، بیٚیہِ چھِ ریاض احمد وانی صٲب، تہٕ أسۍ دِمو گۄڈٕ دعوت ریاض صٲبسٕے، تِم یِن برونٛٹھ کُن اور تِم بوزناون اَسہِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ ریاض احمد المدنی حفظہ اللہ۔